یہِ چھُ ریڈیو آنی مانی، پیش چھُ کٲشُر ڈِبیٹ ہٮ۪تھ تُہنٛدِس خدمتس منٛز بلال وانی۔ اسہِ سۭتۍ چھِ ناظریٖن کینٛہہ خاص مہمان آز، یِمن سۭتۍ أسۍ سوال جواب کرو، یِمن منٛز زن گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھُ ببر شیر، تُہۍ ٲسِو زانان ییٚمِس زن ببر شیر ناو چھُ۔ ببر شیر صٲب، مےٚ ؤنۍ تو، تُہۍ اگر وزیر اعلیٰ بٔنِو تہٕ تُہۍ کیٛاہ کٔرِو یتھ کٔشیٖرِ خٲطرٕ؟ آنے والا وقت فیصلہ کریں گے، ببر شیر نے کتنا محنت کریں گے۔ وۄنۍ چھُ دوٚیمِس نمبرس پٮ۪ٹھ فیاض سکارپیو۔ تُہۍ ٲسِو زانان فیاض سکارپیو۔ فیاض سکارپیو صٲبس کرو فون۔ ہیلو فیاض صٲب۔ کُن جی، کُن؟ فیاض صٲب، السلام علیکم۔ وعلیکم السلام، کم چھِو؟ ہیلو جی، آپ کون؟ فون کسے کیتے ہیں؟ فون کٹا یار۔ G20 کیٛاہ گوٚو تہٕ اتھ منٛز کُس کُس مُلک چھُ آسان؟ فیاض صٲب، اتھ منٛز کُس کُس مُلک چھُ آسان تہٕ یہِ G20 کیٛاہ گوٚو، یہِ توٚر نہٕ زانٛہہ مےٚ فِکرِ۔ اَمیُک مطلب مقصد چھُ یِہوٚے، یہِ چھُ یِمَن نیٚبرِم مُلکَن مِنِسٹرَن یور یُن، پَتہٕ چھِ بَناوان تٔتھۍ G20 بَناوان تٔتھۍ۔ اچھا۔ ییٚلہِ واریاہ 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 ایریا پٮ۪ٹھ آسان، بنگلہ دیش پٮ۪ٹھ آسان، یوٗ پی پٮ۪ٹھ آسان، امریکہ پٮ۪ٹھ آسان، روٗس پٮ۪ٹھ آسان، لیٖڈَر آسان واریاہ واریاہ، بیٚیہِ آسان یورٕکۍ تہِ لیٖڈَر تہِ آسان سۭتۍ۔ تٔتھۍ پٮ۪ٹھ چھُ بَنان پَتہٕ G20 بَنان تٔتھۍ، تٔتھۍ چھِ وَنان پَتہٕ G20۔ تَتھ منٛز چھُ یوٗ پی چھُ تَتھ منٛز، بنگلہ دیش چھُ یِوان تَتھ منٛز، سعودی عرب چھُ یِوان تَتھ منٛز، راجوری چھُ یِوان تَتھ منٛز، پونٛچھ چھُ یِوان، دہلی چھُ یِوان، سٲری تَتھ منٛز۔ یِم چھِ، امریکہ چھُ یِوان، یِم چھِ یِوان، سٲری چھِ پَتہٕ اَتھ منٛز یِوان، تَوَے چھِ گژھان۔ وۄنۍ چھُ بیٛاکھ مہمان اَسہِ سۭتۍ، حاجی عبدالرشید صٲب، أمِس سۭتۍ کَرو أسۍ کَتھ۔ حاجی عبدالرشید صٲب، مےٚ وَن تہٕ ژٕ، ژےٚ کیٛازِ لوٚڑُتھ الیکشن؟ ژےٚ کَمہِ خٲطرٕ لوٚڑُتھ الیکشن، حٲج صٲب؟ مےٚ چھُنہٕ الیکشن لوٚڑمُت اَمہِ خٲطرٕ زیننہٕ خٲطرٕ۔ بہٕ چھُس آزاد صٲبُن سوزمُت اَمہِ خٲطرٕ، أمِس مارن گۄڈٕ۔ وۄنۍ چھُ اَسہِ بیٛاکھ چاچہِ اَکھ، یِمَن ہُنٛد ناو چھَنہٕ مےٚ پَتہ کینٛہہ، تِکیٛازِ تَمہِ دۄہ اوسُے نہٕ بہٕ یور آمُت۔ چاچا، یِمَن نَلکہٕ والٮ۪ن کٔرۍزِ ہا فون، یِمَن نَلکَن کیٛازِ چھُنہٕ آب آسان؟ تَلہٕ سا، یِمَن کَر فون۔ ہَش لَگہِ وَنُن یِمَن، یِم چھِنہ گرٛینہٕ یِمَن؟ یِمَن چھِنہ گرٛینہٕ، یِمَن چھُ چرٕب أچھَن پٮ۪ٹھ۔ ہِندُستانَن دِتمٕتۍ رۄپیہِ، تِم چرٕب چھُکھ پھیٖرمُت۔ بیٚیہِ چھُ اَسہِ سۭتۍ وۄنۍ عبدالرشید حاجی صٲب، أمِس سۭتۍ کَرو أسۍ بیٚیہِ کَتھ۔ عبدالرشید صٲب، مےٚ وَن تہٕ ژٕ، یُس زَن نریندر مودی جی ہِندُستانُک وزیر اعظم چھُ، مےٚ وَن تہٕ ژٕ، أمِس بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ بیٚیہِ وَن تہٕ ژٕ مےٚ، یُس نہٕ یَتھ چٲنِس جلسَس منٛز آو، تٔمِس کیٛاہ کَرَکھ ژٕ پَگاہ؟ آو یہِ نظر کٔمۍ کُس کُس آو نہٕ، أمِس سُنٛد زٔمیٖن وٕچھناو بہٕ۔ ناظریٖن، وۄنۍ چھُ بیٛاکھ مہمان اَسہِ ڈاکٹر فاروق عبداللہ صٲب، أمِس سۭتۍ کَرو کَتھ۔ فاروق صٲب، ژٕ وَن تہٕ حظ مےٚ، ژےٚ کَتھ سَنَس منٛز کَریوتھ خانٛدر تہٕ یۄس زَن محبوبہ مفتی جی چھِ، تہٕ تٔمۍ کَتھ سَنَس منٛز کوٚر خانٛدر؟ محبوبہ مفتی کیا پڑھی ہے اس وقت جہاں لوگوں کی مصیبت ہے۔ تۄہہِ چھو یِمے تاوان پنُن، آو جہنم تۄہہِ۔ بیٚیہِ اَکہِ پھِرِ کَرو أسۍ ببر شیر صٲبَس سۭتۍ کَتھ۔ ببر شیر صٲب، مےٚ وَن تہٕ ژٕ، کٔشیٖر ٲس اَکھ شوٗبوٕنۍ تہٕ لوٗبوٕنۍ کٔشیٖر، تہٕ یَتھ کوٚر کینٛژھو سیاست دانو، کینٛژھو لیڈرو لٔر پار، کٔشیٖرِ کوٚرُکھ تَلُک پٮ۪ٹھ۔ ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان، ببر شیر صٲب؟ ہمیں تو جموں کشمیر میں کشتی ڈوبی، ہمیں تو اپنوں نے لوٹا، غیروں میں کیا دم تھا، ہمیں تو کشتی تھی ڈوبی جہاں پانی کم تھا۔ کیا کریں گے؟ اگر میں زندہ ہوں تو انشاءاللہ زندہ رہوں گا۔ آپ کا محبت کبھی بھول نہیں جائے گا مجھے۔ Thank you sir, شکریہ بہت۔ کیوں آپ نے بہت ہی محبت کیا میرے ساتھ، اس سے چگنا محبت کروں گا میں آپ کے ساتھ۔ Thank you sir, thank you. وۄنۍ چھُ بیٛاکھ اَسہِ سۭتۍ یِہوٚے حٲج صٲب، أمۍ سُنٛد ناو چھَنہٕ مےٚ پَتہ کینٛہہ۔ حٲج صٲب، ژٕ وَن تہٕ مےٚ، یِمَن سرپنچَن کٔمۍ ترٛٲے ووٹ؟ دَپان ہے تۄہے ترٛٲیوٕ یِمَن ووٹ۔ مےٚ بوٗز تۄہے چھِو یِمَن ووٹ ترٛٲومٕتۍ، باقٕے ترٛایہِ نہٕ یِمَن ووٹ کانٛہہ۔ اَسہِ چھِنہ، اَسہِ کوٚرُکھ انگج۔ وۄنۍ چھُ اَسہِ سۭتۍ لۄکُٹ اَکھ بَچہٕ اَکھ، أمِس سۭتۍ کَرو کَتھ۔ ہے نِکا، یِمَن سارنٕے ؤنۍ زِ میٛٲنۍ یہِ چینل، یَتھ زَن ناو چھُ باگہِ پایِن آفِشَل، دٔپۍزٮ۪کھ یہِ کَرٕنۍ سبسکرایب، بیٚیہِ لایک، کومٮ۪نٛٹ تہٕ شِیر۔ وَنو۔ پلیز سبر کرائے سر۔ ناظریٖن، یہِ اوس اکھ مزاحیہ کٲشُر ڈِبیٹ۔ أسۍ تھاوو اُمید کہِ تُہۍ روٗزِو یہِ سٲنۍ چینل لایک، کومٮ۪نٛٹ، شِیر تہٕ سبسکرایب کران، تاکہِ ہر کانٛہہ یِنہٕ واجیٚنۍ مزاحیہ خبر، مزاحیہ ڈِبیٹ واتہِ گۄڈٕ تُہنٛدِس خدمتس منٛز۔ دِیِو پننِس میزبان وانی بلال قادریَس اجازت۔ السلام علیکم۔